میٲنِس اَتھَس منٛز یُس یہِ کاغذات تُہۍ وٕچھان چھِو، اَتھ پٮ۪ٹھ چھُ لیکھِتھ زِ سانٮ۪ن یِمَن آنٛگنَن منٛز تہٕ بَٹھٮ۪ن بیرَن پٮ۪ٹھ قۄدرٔتی طور یِنہٕ وول أکہِ یہِ گاسہٕ، یہِ کوٗتاہ مُفیٖد چھُ تہٕ کِتھ پٲٹھۍ چھِ یوٗرپَس منٛز مُختٔلِف مُلُک یہِ گاسہٕ باضٲبطہٕ وۄپداوان، خاص میڈِسنل خصوٗصیاتو موٗجوٗب۔ تِم کیٛاہ چھِ، تہِ زانو ضروٗر أزکِس یَتھ ویٖڈیوَس منٛز۔ یُس زَن یہِ ریسرچ پیپر چھُ، یہِ چھُ 2011س منٛز پبلش گوٚمُت، مگر ییٚمہِ گاسُک کارٕبار چھُ آز 2024س منٛز کٔشیٖرِ منٛز بٔڑِس پیمانَس پٮ۪ٹھ سپدان۔ یَتھ گاسَس کیٛاہ چھِ وَنان، واریاہو آسہِ سمجھمُت، تِکیٛازِ تِمو ما آسہِ وٕچھمُت کانٛہہ ہٮ۪وان یا کٕنان یہِ گاسہٕ۔ اَتھ گاسَس حظ چھِ وَنان پٔہلۍ گاسہٕ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ بنی نوع انسانس خٲطرٕ چھِ اللہ تعالیٰ ہن ازلہٕ پٮ۪ٹھے یتھ دُنیاہس پٮ۪ٹھ، یتھ زٔمیٖنس پٮ۪ٹھ پرٛٮ۪تھ کانٛہہ آسٲیِش دٔستیاب تھٲومٕژ۔ بس، اسے نہٕ پاے لگان۔ تِکیازِ 1960س منٛز لٔج اسہِ بنی نوع انسانس یہِ خبر زِ جڑی بوٗٹٮ۪ن ہُنٛد استعمال اوس کران اکھ انسان یتھ رویہِ زٔمیٖنس پٮ۪ٹھ 60,000 ؤری برونٛہہ تہِ۔ تہِ لٔج تیٚلہِ پاے، ییٚمہِ ساتہٕ نِرندل تھل ناو کِس اِنسانَس پٮ۪ٹھ تھوڑا بہت تحقیٖق گٔے۔ تہٕ یِم جڑی بوٗٹی چھےٚ مُختٔلِف طریٖقَن منٛز أکِس اِنسانَس اکار بکار یِوان۔ تہٕ یۄس یہِ جڑی بوٗٹی چھےٚ، اَتھ چھِ یارو وَنان انگریٖزۍ پٲٹھۍ، تہٕ یَتھ پٮ۪ٹھ چھِ گٔمٕژ تحقیٖق 2011س منٛز، یۄس زَن باضٲبطہٕ اکھ آتھنٹِک ریسرچ چھےٚ۔ اگر تُہۍ یژھان چھِو یہِ ریسرچ کاپی ڈاؤن لوڈ کرٕنۍ، تُہۍ ہیٚکِو munirspeaks.inس پٮ۪ٹھ یِتھ تہٕ یہِ ریسرچ کاپی ڈاؤن لوڈ کٔرِتھ تہٕ پانے پٔرِتھ۔ پٔہلۍ گاسہٕ، قۄدرتُک تیُتھ اکھ تحفہٕ یُس نہ صرف پانہٕ فٲیدٕ مند چھُ، بلکہِ اتھ سۭتۍ استعمال کرنہٕ یِنہٕ واجنہِ باقٕے جڑی بوٗٹی تہِ چھےٚ پٔہلۍ گاسہٕ کہِ موجوٗدگی سۭتۍ اکھ اثر پراوان۔ پٔہلۍ گاسس چھِ انگریزی پٲٹھۍ یارو ونان، یُس زن ایسٹر زٲژ ہُنٛد کُل چھُ۔ یہِ گاسہٕ چھُ جوٗن پٮ۪ٹھ سپٹمبرس تام پھبان تہٕ زیادٕ چھُ یورپس، امریکہس تہٕ آسٹریلیاہس منٛز لبنہٕ یِوان۔ یہِ گاسہٕ چھُ خۄشک سٲلی ہُنٛد مُقابلہٕ کرن وول گاسہٕ، یُس میٚژِ ہُنٛد رٕڑٕ گژھُن تہِ بچاوان چھُ۔ ویسے حظ چھُ ییٚمہِ گاسُک پرٛٮ۪تھ حصہٕ فٲیدٕ مند، اما پوٚز ییٚمیُک پوش چھُ اتھ گاسس زیادٕ فٲیدٕ مند بناوان۔ تہٕ یُس زن امِچ اسہِ یہِ ریسرچ پٔر، امہِ پٮ۪ٹھ ہٮ۪کو أسۍ کم از کم 12 دٲدۍ تِم ؤنِتھ یِمن یہِ علاج چھُ۔ مثال کے طور پر میادٕ کِس ژۄکرس، غذا نہ شرٛپنس، میادٕ دٲدِس، مخصوٗص خواتیٖن کٮ۪ن مسلن، مثال کے طور پر مینسٹرول کرٛیمپسن، ورم کھسنس، بواسیٖرِ، انگ جلدٕ یِنس، مس نیٖرِتھ ژلنس تہٕ بۄچھِ نہ لگنس تہٕ اتھ سۭتۍ سۭتۍ نصیٖر یِنس تہٕ چھاتہِ ہٕنٛدِس دمس تہِ چھُ یہِ پٔہلۍ گاسہٕ علاج۔ مگر ہاں، نیران نیران یہِ کتھ ضروٗری زِ یہِ ویٖڈیو وٕچھنہٕ پتہٕ کٔرۍزیو نہٕ تُہۍ پگاہ ییٚمہِ بوٗٹہِ ہُنٛد یا ییٚمہِ پٔہلۍ گاسُک کاروبار شروٗع، تِکیازِ یہِ حظ چھُ اِلیٖگل۔ تہٕ اگر تُہۍ وۄنۍ لیٖگلی یژھان چھِو ییٚمیُک کاروبار کرُن، تۄہہِ حظ چھُو پننِس ڈسٹرکٹ کِس DFOس اکھ ایپلیکیشن دِنۍ تہٕ اکھ اجازت نامہٕ حٲصِل کرُن جموں کشمیر فارسٹ پروڈیوس 2020 کِس روٗلس تحت۔ پانے کٔرۍزیو نہٕ کار کینٛہہ۔ تہٕ بیٚیہِ نیران نیران یہِ کتھ ضروٗری زِ پانے بٔنۍزیو نہٕ حکیٖم کینٛہہ، تِکیازِ نیٖم حکیٖم حظ گوٚو خطرے جان۔ باقٕے اگر یژھان چھِو تُہۍ زانُن زِ سۄیہِ ہٕنٛدۍ کٕم کٕم فٲیدٕ چھِ، یُس اَسہِ سۄے لگان چھےٚ، تَمیُک ویٖڈیو حظ چھُ ییٚکیٛاہ ہیٚرِ کَنٮ۪تھ۔ تہٕ اگر تُہۍ یژھان چھِو زانُن زِ جوٗگۍ پادشاہ کۄس جڑی بوٗٹی چھِ تہٕ سُہ کَتھ استعمالَس چھُ یِوان اَننہٕ، تیٚلہِ حظ چھُ تَمیُک ویٖڈیو ییٚکیٛاہ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ کوٗشِش کَرٕنۍ ٹارِ کھسان۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز کٔرِو اَسہِ مدد۔ باقٕے ہیٚکِو تُہۍ مُنیٖر سپیٖکٕس یوٗٹیوٗب چینل سۭتۍ سۭتۍ مُنیٖر سپیٖکٕس فیس بُک پیج فالو تہٕ سبسکرایب کٔرِتھ۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ آز گوٚو یُتُے۔